والسلام على النبي المصطفى المختار وعلى آله وصحابته ومن تبع لهم إلى يوم ومن تبع لهم بإحسان إلى يوم تتقلب فيه القلوب والأبصار. أما بعد، قال الله جل وعلا: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال وقال رسول الله صلى الله عليه وسلم: بعد من أدرك رمضان ولم يغفر له. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سكون بشمار حمد السنة جيب سديكا تيس حمد وسنة بيان کرو تيكا چكام تيكا زي تمسن إحسانات بشمار محمد الرسول اللہ صلی اللہ علیہ وسلم ان پر بے شمار درود و سلام ایمن پر یوتا درود و سلام از گزارو تو کام تکی آزی تیمن پر درود و سلام گزارنک فیوز و برکاتش بے شمار مبارک کرو تیمن اصحابن ایمو یہ نشست رمضان و مبارک اسم زید نسل منعقد کر اللہ تعالی کر انتہوں زی کوشش قبول بینن اللہ تعالی یمنتی عسیتی یساری محنت کوشش آخرت اسمان بکا ام پت یت عنوان استحتی پروگرام اتنسان کانفرنس اتنسان منقل سبدان چھے غالباً چھے نکتا علق اسلام اسج عظمت اسلام یعنی دین اسلام اج عظمت محترم مولانا محمد یوسف صاحب یمو کور اسلام کن تعلیماتن اندر یمزن چید چید تعلیمات چھے تیبن بیٹھن یتن سنکات جوزن اک اصل تعارف ہوس اک پریزنٹیشن اس دین اسلام چھ ونچہ ضرورت کہ اس رٹو دین اسلام کی یمزن انسانی تربیت کی یمزن پہلو چھے یمن ہون دیمو تذکر کور اس رٹو تاکہ یہ عالم از گسی کات بے اکل جو واضح کہ اگر اسی آسان چھ انسانیت بے انسانیت اچھ احیات تجدید سانی خدر چھ ساری خدر اس وقت آت خدر دینی اسلام دینی اسلام کیوت آخ فرد یا کیوت آخ مسلمان چھ یسان آت خدر چھ دینی اسلام مختلف تربیتی پروگرام تھیمت یہ وہ تربیتی پروگرام وہ اندر چھ آخ پروگرام یتی سری ونان چھے زانان چھے الحمدللہ صبح رمضان رمضان المبارک اس متعلق آسان تو یہ فرید اس مزباری الفاظ بوزمت تو یاسی بوزمت جو اک ٹریننگ کورس اک تو یاسی بوزمت جو اک تربیتی ورکشاپ اک مختصر شو یہای کی اس عام پر بندی ایمان کی رمضان چھے کس مسلمان اس خدر تربیت حقیقت چھے یہای کہ اگر رمضان المبارک کس بارس مزیکیاں سامان ایمان چھو اگر سو سم اپ کرو سو مختصر کرو دل چھ زل افض برانٹ کنی وا آگئی تربیت یت ربن اکیس لبز اسم فرمو لعلکم تتقون بیگئی مغفرت یت رسول اکرم صلی اللہ علیہ وسلم فرمو کہ بعود من ادرک رمضان ولم یغفر لہ دور پہ اسو انسان نامراد گو یہ رمضان لوگ مگر مغفرت لوگن تیوتا مغفرت چیت رہتا سندر لوکن ہن قدر آیتا رب العالمین دین ایسے یس تربیت تیمیت مبارک رہتا سندر تو سمجھنو پت اختیار کرنو توفی
ام پت کرین رب اسی تمن مغفرتن امیدوار یم تم وعد دیت یت رتس اندر پنن صالحینن پنن مقبول بند رمضان المبارک چھ پز پر جلی اخ انسان ات تدبر شکران یہ چھ پز پر اکس مسلمانس تم ایریاز تم سے زندگی ہن تم پہلو تم سے زندگی ہن شیرنک تو سنبھالنچ امس دعوت دیوان یم پہلو اگر اس شیرو واقعی بنو اس پور عالمس خاطر نمون اس ہیکو پز پر عملی طور اسلام ریپرزینٹ کرت یس زن ونکن سانو اتو اکثر گسان چھ بلکہ اس پیش کران سہ بد قسمتی کہ اس پت مجبور گسان کہ اگر اسلام چھ سمجھن سہ ثنڈو کتابن مز ازکس مسلمانس وچت مہ کرو تھی اسلام جج یہ اخ المیہ یہ زن گسن گوس یہ کہ اس گز دپن کہ وچھو اسلام کیا گو تھی وچھو اس کن یا تھی وچھو مسلمانن کن تہ تاری فکر مگر المیہ چھ یہ کہ اس تربیت ترو اس تہ گئی پان تہ مجبور یہ وننس خاطر کہ اسلام چھ کتابن مز مسلمان چھن اسلام نت اس اسلام تو مسلمان اتس ون متلازم لازم ملزوم اسلام اس پز پہ تی مسلمان عملا بہا تو مسلمان اس پز پہ سوئی اس اسلام اس پہ آسیا مگر حالات گئی تم کہ اس گئی علاحدہ اخس نش ون اگر اس رمضان و مبارک کن یمن تربیتی پہلون ہز کات کرو اگر بہ این لسٹ یم سات مے کور یم چھ مے نشن زتووہ تربیت پہلو سما یمن زتووہن تربیتی پہلون پہ اگر اس نظر تھاو انشاء اللہ سانی زندگی اندر یہ بہار اس بنو عالمس خاطر سو نمون یوس اللہ تعالی رمضان ذریعہ بے رسول اکرم صلی اللہ علیہ وسلم سیام ذریعہ اسی یسان چھ کہ اس گژھ عالمس خاطر بن یمو پہلو اندر گڈنو پہلو چونکہ وم سات تہ بوزو زتووہ اگر اتھ پانچن پانچن منٹن وضاحت کرو اکس اکس ہاں تیل چھ ظہرس تام مین کام مگر بہرحال ست خطبہ چھ اسی یمن شین بجن تامت چھ بولن یتھ اندر مز نماز چھ بعض مزید تہ مصروفیات حائل گسان تہ اتھ اندر چھ مے باسان یمے زتووہ منٹ مے حصہ یوان تہ توے چھ مے یہے فہرست یوت بہ پھرس تہند توجہ بہ ہیک نم زتووہ پہلو ویسنوت بہ ہیک صرف تہند توجہ پھرت یمن زتووہن پہلون تمن مز گڈنک پہلو ایمانک پہلو تکیاز ربن فرمو روزن ہند رمضانک مضمون کرن شروع یا ایھا الذین آمنو ون کیا چھ ایمان کس بارس مز سانی ذمہ داری نمبر اک ایمان گو کیا نمبر ز ایمان کت پہ چھ آن نمبر ترے ایمان کم انداز گوس انسان آن نمبر ژور ایمان کت پہ گس مضبوط نمبر پانچ ایمانس کیا چھ ثمرات تہ فائدہ نمبر شے بے ایمانی یا کافران زندگی ہنز کیا چھ قباحت یم چھ بڑ بڑ پہلو ایمان کس بارس مز یم چھ بلکہ ایریاز یم چھ سبجیکٹس اتھ بارس مز یمن اس ونان چھ عام پاٹھ سب ٹائٹل اگر ون یمن مز اس گسو مسا اس نمو اخ امندر سو گو ایمانک ثمرات ایمانک فوائد ات پہ بے شمار قرآن و سنت اس موجود کہ اخ انسان کت پہ بن امس ایماندار بنت کم فوائد چھ امس اچھا سہ تہ اخ بوڑ بار مضمون تر پہ کتاب لیکن آمت اتھے پہ باقی مضامین مقصد یتنس مختصر کہ امس مسلمانس گھس ایمانچ فکر لگن مے ہسا چھ اخ بڑ بار دولت یہ گھس نا مے راون ات گھس مے سگ لگن فروغ لگن تو یل یہ فکر ہت رمضان اندر درو امس رمضانی تربیت گسان دویم پہلو رمضانی تربیت اندر تحکیم شرع اللہ اللہ تعالی سند شریعت یتس ونو تنفیز تمچ امپلیمنٹیشن اس انسانس وچھو تو آس مشقت مز لاگر آس کمزور آس توتہ آس روزہ دار دپس ہے ون کیا مجبوری چھ مثال کے طور پر یا ثیکک نہ کفار دیت یا فدیہ دیت ام سن جواب آس اور ہتہ یہ چھ رب سن حکم
گو یہ رب سن حکم پالان قال کیا رب چس فرمان وم اللہ یحکم بما انزل اللہ فاولئک هم الفاسقون هم الكافرون هم الظالمون تیرا لفظ گر اللہ تعالیٰ اکسی سورہ شریف از مزید سیما یہ اس نے اللہ تعالیٰ سن حکم امپلیمنٹ چکارا تمیش تعمیل چکارا کافر دی فرمان فاسق دی فرمان تمیس متعلق ظالم دی فرمان تمیس متعلق مگر یہ اتنا سن گو ایم سے چھے اس اہمیت ترہ فکر کی رب سجن احکام ہنس تعمیل اچھ اہمیت چھے کیا پات کیا چھے تمیک فوائد تمتی چھے قرآن و سنت اس میں موجود پات کیا چھے تمیک ازن تراؤنک نتائش تمتی چھے قرآن و سنت اس میں موجود مگر ازن آخ نقط یاد کنا تھا اس توجہ کا اس مبزول گا سو اس سار نش پتا الحمدللہ سوری سے قرآن و سنت اس میں شنو ربن صرف یتو یوت حکم دیتمت کی توی کریو اکس ریتس من پن کھین چنک شڈول تبدیل بلکہ رب سن احکام چی بے شمار یمن احکام اس سمجھن پتہ تم عمل ضرورت اگر یہ رب سن احکام ہند تعمیل اس فکر لاحق گئی اس تل رمضانی تربیت حاصل تریم پہلو رمضانی تربیت سو گو تطبیق و سنت المطہرہ محمد الرسول اللہ صلی اللہ علیہ وسلم سنت تطبیق تعمیل یس کے تو عالم دین اس پرچو اسلام اس منز کیا چھو سحری تناول کرنک حکم ات کیا درج سٹیٹس کیا سحر اس بات کھنس یا کھن چن کھنس یہ بھی حض چھو سنت فرض نہ حض چھو یہ حض چھو شرط یہ حض چھو سنت گو آج چھو اس نصف روز وطان ایک سنت کی تعمیل خدر اَمہِ پتہٕ وٕچھِو تُہۍ بیٛاکھ مسلہٕ راتس چھُ اکھ انسان روزان بیدار یا بعض اکثر حصس روزان بیدار دۄہس آسان بعضی مشقتٕچ کٲم أمِس تمہِ باوجوٗد روزان بیدار اَمہِ پتہٕ بہٕ اوس یہِ سٲرسٕے راتس چون یا اکثر حصس چون یۭژ مشقت مولۍ ہیٚنۍ کیٛازِ دپان یہِ حظ چھُ سُنت فرض چھُنہٕ یہِ چھُ سُنت مگر وۄنۍ چھُ بیٚیہِ یِہوے سوال نمبر اکھ سُنت سُنت چھےٚ یِہوے اکھ کِنہٕ امہِ علاوٕ تہِ چھِ سُنن ضروٗرت چھِ تمام سُنتن ہُنٛد گژھو أسۍ مطلب کرو أسۍ گۄڈنیٚتھٕے فہم حظ نمبر زٕ ثمرات کیاہ چھِ فوایِد کیاہ چھِ سُنت چھِ پیروی تِہنٛز کرو معرفت حٲصِل نمبر ترٛےٚ سُنت ترٛاونس پٮ۪ٹھ کم شرط فسادات چھِ اسہِ لازِم گژھان نمبر ژور عواقب اتباع معوقات اتباع سُنت یعنی سُنتس منٛز کم پیروی کرنس منٛز چھِ اسہِ رُکاوٹ تِمن منٛز چھِ مثلاً شخص پرستی تِمن منٛز چھِ رِواجہِ پرستی تِمن منٛز چھِ نفسٲنی خواہِشات تِمن منٛز چھُ آبٲیی اجدادی طٔریٖقہٕ تِمن منٛز چھُ اکھ بوٚڑ بارٕ مُغالتہٕ یتھ زبانس منٛز کہِ ہے حدیث ہسا چھُنہٕ عملاونٕے سُنت چھُ عملاوُن پتہٕ چھِ تِم ونان سُنت گوٚو سُہ یۄس أتھۍ یتھ أسۍ ونو سُنت اس لیے ییٚلہِ نہٕ اسہِ یہِ مون سُنت تیٚلہِ ٲسۍتن یہِ بیان کۭتیاہ تہِ اتھ بارس منٛز یا متہٕ ٲسۍتن یہِ نسا چھُنہٕ سُنتٕے گوٚو یُس زن یہِ مُغالتہٕ کھڑا یِوان چھُ کرنہٕ اتھ چھُنہٕ کٕہٕنۍ تہِ شک ییٚلہِ أسۍ حدیث مُبارک وٕچھو تَتھ منٛز چھُ عملی پہلوٗ تہِ یَتھ سُنت چھِ وَنان بیٚیہِ غٲر عملی پہلوٗ تہِ یُس زَن سانہِ خٲطرٕ ایٖمانُک مسلہٕ چھُ سانہِ خٲطرٕ معرفتُک مسلہٕ چھُ اگر چھِ تَمیُک سُہ تَمیُک تعلُق سانہِ عملہِ سۭتۍ آسہِ تہِ نہٕ مگر کَرنہٕ کیٛاہ چھُ یِوان کَرنہٕ چھُ یِوان یہِ چیٖز کہِ مُغالتہٕ چھُ یِوان کھڑا کَرُن حدیث چھُنہٕ ضروٗری سُنت چھُ ضروٗری اچھا سُنت سُنت کَتھ وَنو وۄنۍ یَتھ أسۍ وَنو سُنت یا یَتھ میٲنۍ اُستادَن ووٚن سُنت یا یَتھ میٲنۍ اِمامَن ووٚن سُنت بَس تیُتُے چھُ سُنت باقٕے أنۍ تو تُہۍ کۭتیاہ تہِ احادیٖث ییٚمہِ سۭتۍ سُنت الحمدُاللہ ثٲبِت گژھان آسہِ سُہ گوٚو عملی پہلوٗ رسوٗلِ اکرم صلی اللہ علیہ وسلم حیاتِ طیبہ مگر سُہ چھُنہٕ یِوان ماننہٕ اَتھ مُغالتہٕ کِس بُنیادَس پٮ۪ٹھ کہِ حدیٖث چھُ غٲر ضروٗری ولیاضُ باللہ تہٕ سُنت چھُ ضروٗری اَمہِ پتہٕ گوٚو مطلب چھُ کہِ اَسہِ گٔژھ رمضان المبارکس منٛز سُنتن ہِنٛدِ تعمیٖلٕچ فِکِر گژھٕنۍ لاحق اگر یہِ فِکِر اَسہِ بَڑیٚیہِ اَسہِ چھِ گژھان رمضانی تربیت حٲصِل اَمہِ پتہٕ یُس زن بیٛاکھ اَسہِ رمضان المبارکس منٛز تربیتُک پہلو چھُ سُہ چھُ تقوا لعلکم تتقون یہِ تقوا چھُ کیٛاہ تقوا چھِ عام پٲٹھۍ یُس وَنان أسۍ پرہیز سٲری زانان ییٚمہِ ساتہٕ ڈاکٹرس نِش کانٛہہ انسان گژھان چھُ برونٛٹھ ٲسۍ زیادٕ وَنان وۄنۍ چھِ کَم ہے پرہیز کٔرزِ یعنی یہِ کٔرزِ یہِ کٔرزٮ۪ن یہِ کھیزِ یہِ کھیزٮ۪ن حتیٰ کہِ أزیُک پرہیز چھُ وۄنۍ یہِ تہِ کہِ ژٕ یِتھ پٲٹھۍ بیٚہکھ کِتھ پٲٹھۍ بیٚہکھ چون بِہُن گژھِ آسُن
مطلب یمہ آیہ اگر یمہ آیہ بیوٹھک سہ چھنہ صحیح کلامن من تامت پرہیز مختلف چیزن اندر ونکس ڈاکٹر ونان پرہیز یمہ آیہ کرز کت یمہ آیہ کرزن یمہ آز کھیز یمہ آیہ کھیزن یمہ آیہ پکز یمہ آیہ پکزن یمہ آیہ شنگز یمہ آیہ شنگزن یہ الحمدللہ زانن سری پرہیز دین اسلام مزن تہ اخ پرہیز ہچن آمت یت ونان تقوا وہ ہک بہ یت مزن سہ ویسن تیل گو موضوع تقوا بہ کر یتھے یوت عرض اس گھ سمجھن مقتضیات و تقوا یعنی تقوا کے تقاضے قرآن و سنت مجھ اتھ پہ بے شمار کہ اگر ث تقوا چھ اختیار یہ کم کر اگر یہ کم کرک ث بنک پرہیزگار تمہ تقوا تقاض پہ تک پن سم رات اگر ث متقیان زندگی گزر ٹھیک کیا فائدہ میلی دنیا و آخرت مز ام پہ پہ تقوا شعار زندگی ہند مخالفت فسادات تم تہ قرآن و سنت مز بیان کرنا ضرورت ہے کہ اس گھر تقوا امہ پرہیز فکر یعنی امش دینی شرعی پرہیز فکر اس گئی یہ گئی رمضانی تربیت ام پہ رمضانی تربیت بیاکھ پہلو سہ گو اجتناب الحرام حرام نش پرہیز یت روزن اندر اس وچان واریاہ لوک کلکز کر پہ دپان تھوڑا آب سر حض باسو میں ہٹس کن چھنا لیٹر کھنڈ چومت کی تم باسا آب سر گو ہٹس کن گو کم سک بس اس کلکز کر یہ اس گندان آبس کی یہ اس کلکز کر وضو اس نماز خطر نماز ضروری کہ روز تسان قبول اس لیے یہ سوری عبادت ام سز کلکز عبادت مگر سوال بد سپدان یہ ام وز دپان ہت حض یہ آب گھم امیک سر تام گھم ہٹس کن گھن اس زن عام حالت مزن گینگلت کیا پرواہ عام حالت مز اگر نینگلت گزوس دوران یا چو انسان کیا پرواہ مگر آ یہ سرہس تران پرہیز حتیٰ کہ مے وچ تم تم سوال کر سوال کر مے حض کور بچس پنس ست یمہ آیہ کلام مے ون تو امہ کلام ستن ما پیو میان روزن پہ کی اثر یہ اک طرف خوشی ہن کت کہ انسان بن یوتا حساس وہ ٹھیک زیادہ اوور سینسٹیوٹی گھس نا بن زیادہ حساسیت پہ وس وسس مز تبدیل گسان مگر مسلہ پید سپدان کہ آج تم چیزن یم اصل اس جائز مگر آج تم ون آمت بچو یہ گو نش بچا روزن ہندس حالت مز بن روزن ہند اعتبار سان خطر تم حرام اگر روزدار دپہ میان خطر کیا کھون دپوس بی گھم روز بچن دپوس روز ٹھیک کھون حرام مکمل پرہیز پی ٹھیک ام نش کر ون سوال یم چیز اصل جائز اس مگر روز کس حالت مز رکے اس تمو نشن تھی سون انسانس یہ کھین چین بر باسان کی کہ اگر یہ روزن مز تہ وچ مگر کھین کے اعتبار ام نشن تہ دور روزان سوال بی یہ کہ کیا اس پور دینس مز صرف ون آمت کن ان ماہ سیامس مز دہس کھیو کی کن بلکہ واریاہو امہ علاوہ چیزو نشن تہ پرہیز خطر ون آمت حرام اس واریاہ چیز قرار دن آمت اوے گھس انسانس گھن حاصل فک فک الحرام یا فک المحرمات یعنی حرام کیا کور اللہ تعالیٰ بی رسول اکرم صلی اللہ علیہ وسلم روزہ دار ہے کن اس مسواکس دپہ ہے بہتر بہ کر افطار باد حالانکہ شرعن جائز یہ ہیکہ دہس مز کن تہ وز کر مگر مے حض باسا ات مسواکس مز مے سرہ پت جمع گسان اسس مز سہ نہ حض گھم نہ ہٹہ بون گھن آت تامت بچان یہ ون پہ رشوتس یم گئی کھزر ہار یم لگن افطارس بکا یہ لگیا سودس ہے ون عیز ہن واریاہ خرچ آز ما لکٹن کوکرن پہ چلان آز پین پیرنٹ ان یا پین آز کٹھ ان تو کٹس خطر کت کر بہ یہ تک پہ بہ اصل کمائی چھ زینان تر خطر اگر مے سودک تہ روپیہ لچھ پی خرچاؤن بہرحال عید اسلامی ذمہ داری نبھا ات کیا کرو یہ ایسا ام سی جسٹفکیشن یہ نس حلالس نشن پہ تا گو ات اندر اس یہ کہ حرام نشن پرہیز اس حرام نش پرہیز فکر لاحق گئی تم سی گسان رمضانی تربیت حاصل یت ساروی کھت رت علاج کوٹھ پتھر تھو ات بہترین نسخہ کوٹھ پتھر تھو ام پہ یم سات رمضانی تربیت مز مزید وچو سہ گو فرائضن ہند اہتمام تو چھو روز روزس اندر کیا فرما رسول اکرم صلی اللہ علیہ وسلم فرض اللہ علیکم صیام
Allah Taala kor tohe perhen Ramazan uk siyam farz. Rab farma kuchi ba alaykum us siyam. Tohe perhen av roz farz karan. Hadisi kudsi asandar Rab farma man. Wama taqarraba ilayya abdi bi shay'in ahabba ilay mim maftaradtuhu alay. Mion band chun mion kurb hasil karan kunti kaimi sir. Yes, me ziyad tört asya meyani farz avukat. Doi me labzan masan. اگر تو یسان چھو میون قرب حاصل کرن میون مقرب بن میون نزدیکی حاصل کرن تمی چھو ساری کھت بڑو وقت میانن فرضن ہز کرزو تعمیر مگر علمیا چھو یہ یس فرض تراوی یا یس فرضن ہز مخالفت کرے بلکہ لت منڈ کرے نعوذ باللہ اہانت تو گستاخی کرے اور دبوس نماز دبی گئی عام لوکن ہز یہ گئی غریبن ہز گئی نہ جانے کیا کیا بن اور جواب اسی تم سے دبا یشو ولی اللہ یشو ووت موت یعنی تور ووت اس گس پتہ سن بمطابق فرمان رسول اکرم صلی اللہ علیہ وسلم سو ووت واقعی مگر واسل جہنم رب العالمین دین استی بیسان آبا و اجدادن تی ناری جہنم نش نجا اس لئے ام ساتھ اس روزن ہنس کات کرو اس فرض فرضن ہنس تعمیل چھ رب سن قرب تی نزدیکی حاصل کرنی ساری خود بور بارو اس لئے یلی اسی روزن ہوند احتمام کر فرض آسنے کی اعتبار اس گز باقین فرضن پیٹھتے نظر آسن اسلام اسمان شون اکوئی فرض کی بلکہ مختلف فرائض مختلف واجبات چی دین اسن یہ من ہوند اس پہ احتمام کرن کم چی فرض تین فوائد کیا چی تم کت پیٹ عملاو یہ چی چپٹر ہے شنو الاخ انسان دل میں گز تربیت رمزنی تربیت حاصل کریں گسن تم اس پہ بیون آت خلق تم اس پہ یون علم مانش تم اس پہ کرن تربیت حاصل تاکہ صبح پز پز اسلام کو نمائند رمضانی تربیت سے یت عالم اس خاطر اپ دزن بیا اختر فرض و بعد الفورن اس کا کرو صبح نوافل دو چھو چھا یت رتا اس مس کو تا چھ نوافل نو دے اہتمام کرنا اگر چھ یہ روایت چھن صحیح کہ اکیس فرض اس نفل حد ستن فرضن ہن سوا نفل اس فرض اس سوا چھن روایت صحیح مگر یت من چھن کہن تی اشکال کہ یت رتس اندر چھ تمام عباداتن مزور بڑا تمیک چھ ساری کھت بوڑ بار وجہ صحیح حدیث مبارک یت مت فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو عمرۃ فی رمضان تعدل حجۃ معی کہ رمضان المبارک اس اندر حج کرن عمرہ کرن چھ حج اس برابر بیکس روایت اس اندر مسوت یعنی رسول اکرم صلی اللہ علیہ وسلم سوت حج اس برابر یلی عمرہ رمضان المبارک کو عمرہ بنی حج اس برابر پتہ تات حج اس برابر یو سوچ آسی حج کمانڈر حج امیر محمد الرسول اللہ صلی اللہ علیہ وسلم تمی حج کیا تمی حج کیا درجہ آج سکوتا چھو تھدان عمرہ پر ووت حجس حج پرن ووت پتہ کات حجس یت کمانڈر اس محمد الرسول اللہ صلی اللہ علیہ وسلم تاوی بچو یسی منان چھنا کہ نفلش فرض مزور میش پتہ تات پر سیم روایت دیما مگر علمی چھ کہ سچن صحیح تو وچھو بیئی تم سے چھ اس نقصان تم سے ونیو تو عمرہ حسب بین فرض اس برابر یہ نفل مثلا حسب بین فرض اس برابر یعنی حج اس برابر اس رکی اتنی مگر وچھو صحیح روایت اس من چھو اک بنو یہ حج بے بنو یہ سو حج اس کرنا آو امامت اس اندر اقتداء اس اندر محمد الرسول اللہ صلی اللہ علیہ وسلم یہ چھ آسان ضعیف تے کمزور روایت ان نقصان توی لوگ علامہ البانی رحمۃ اللہ علیہ الاحادیث الضعیفہ سلسلۃ مولد سلسلۃ الاحادیث الضعیفہ اب لوگ وہ اثر حسی علی المسلمین ضعیف احادیث ہن سلسلہ ام پت لوگ کہ امی کیا چھ مسلمانن پر بر اثر تم تہ کر تم ڈسکس تھا اندر مگر علمیا چھ یہ کہ امت اس مز بارے افراد تم یمو گڈ نہ کرتا علم حدیث اس قدر ام پتہ نہ کروک ہوچوک ام سجن کی مو ضعیف تو موضوع روایت ام سجن کوتا شر تو تکلیف چیت امت از گسا رب دین اس تمام شر رو نشنا جا رب دی فرماما حدیث قدسی اس اندر وما یزال عبدی یتقرب الی بالنوافل حتی احب میون بند چھو میون قرب تو نزدیکی حاصل کران سانڈان تلاش کران نفلو سج یو تامت کی سو میون ٹوٹ چھو بنا کیا چھو بنا گو رب سن محبوب بند خدر کیا چھو ضرورت فرض و بعد کمن نوافل نوافل اس بنان چھے تحمل چھے سنتی مؤکدہ غیر مؤکدہ عام نفل فرض علاوہ یم عبادت تم چھے نفل سندر شامل آسان گو اکیس مسلمان اس پہ اہتمام کرو
رب فرما حتى احبہ یوتامت کی سمیون ٹور چھو بنا صحیح بخاری چھے مشہور روایت اس لیے گو یس رمضان سندر مسی نفلن ہز تربیت کرنا آئی اگر تم چیز مثال وچھو تم چھے واریا یتندر زکاة یوت نکی عام صدقہ تیش دیوان فرض نماز یوت نکی نفل نماز ہیچ برا ضرورت چھے کہ اس کارو یہ نفلن ہند مزاز بناو پور عمر خاطر ام سجن گو رمضانی تربیت گو ایسے احتمام یل اس روزن ہند فرضیت کات کر روز چھن اک عام فرض کے یہ رکن دین ات پیٹھ سری زانان مگر دینی اسلام چھن اکوئی تھام سو گو ماہ سیام یا سیام رمضان اچھ پانچ تھام یمن مز گڈن چھ شہادت توحید و رسالت ام پتہ چھ نماز ام پتہ چھ روز پتہ چھ زکات پتہ چھ حج ایل اس دپان ہت حض یہ دینک رکن بہ کت پہ حس ہت وایولیشن کر بہ کت پہ حس بن امی بے وفا اس گھس پتہ آس کہ اس ات سور تھم دین اسلام یہ کت پہ گھس کہ روزدار اس نفر ہپر اس بینم یہ کت پہ اس کہ روزدار اس نفر ہور اس توحیدس واتان بلکہ اس شرکس پہ نہ اس رسالت کس ایمانس پہ بلکہ اس یہ حضم تم تابوت کھڑا کر تہذی پیروی کر یہ کت پہ ممکن یہ تھی روز یور اس زکات ادا کر یہ کت پہ ممکن یور تھی روز ہور دپان من غریبن حج یہ تم جہالت یہ اس روزن ہند رکنیت سی کڑھنے اگر اس امی رکن آسن سمجھ یہ ترن فکر باقی ارکان کیا سانہ خاطر اہمیت تھا ام پہ روزن ہند مزید تربیت پہلو سہ گو قرآن الرب بالقرآن شہر رمضان الذي انزل فيه القرآن میں کور بار بار یت رتس اندر عرض سہ گو رمضان کس بارس مز قرآن کریم کس بارس مز تعلق اعتبار ترین حصن مز تقسیم گسان اک جماعت سو یہ زندگی مز کان کتاب چھن یت ناو چھ قرآن مجید حتیٰ کہ تمن چھن معلوم کہ سانی دینی کتاب چھ ناو قرآن گرس من چھ جائی سو چھ دلیل ایون تمو چھ زندگی من امچ زیارت نصیب آسان گمز یہ اک مسلمان ہز جماعت یس ونو بد نصیبن ہز جماعت رب بنوین تمام مسلمان خوش نصیب بی دین رب اس تہ اصل ہدایت دویم جماعت چھ سو یمن ات کتاب سے تعلق چھ مگر مبنی بر جہل یعنی قرآن مجید سے چھ بڑ مگر کیا یہ چھ الماری من سجاون خاطر یہ کوری جہیز کس سامانس پٹ کن تھاون خاطر یہ تعویز بنوت نل ترا خاطر یہ مردن پرن خاطر یہ برکت خاطر زن تم ٹھپ بناوان امک آیاتن ہند پتہ کنان تمہ آئے یہ واقع لوگ تھوان کنی پہ اگر کی تی محلس گھس اس گھو ام سی محفوظ یل کہ زن قرآن ویبشر المومنین ایماندار ہند خاطر بشارت الذین یعملون الصالحات یہ رس عمل آسان کر تیل کت رود پہ مردن پرن خاطر یل رس عمل کرنے ات پہ اس لیے ضرورت ہے کہ اس گھسی یت رتس مز قرآن کریم عظمت قرآن کریم کن حقوق ہند احساس قرآن کریم ست اٹیچمنٹک فوائد حج نے قرآن یعنی قرآن نظر انداز کرنک نقصانات یمن چیزن ہند گھس اس بی قرآن کریم کن حقوق ہز ادائیگی ہز فکر یہ گھس اس گھن لاحق اگر یہ گئی یہ میج اس فکر اس رمضان تربیت حاصل گسان اب تم سات بیا تربیت اس وچو سو الانفاق فی سبیل اللہ رب سز وت اندر خرچ کر یم سات بعض سلف اب اندر اکس بزرگ سوال آو کرنے لما شرع الصیام روزہ داری کیا جائے حکم دن جواب دیوا انما شرع الصیام لیذوق الغنی طعم الجوع فلا ینسى الفقیر کی روزہ داری آئی یمی غرض خاطر فرض کرن کہ آسن ولس تگہ تر فکر نہ آسن ول سنز دگ چھ کیا تکلیف چھ کیا ام پتہ آس نہ تمس نہ آسن ولس مشراوا ام پتہ چھس وچھا اک امتحان پرت دو شام نس ول سب وچھ من فطر صائمن چھ کرنا ون روزہ دار افطار بیاک امتحان سہ گو صدقۃ الفطر یتھ اس وہم پیٹھے فکر چھ وچھا کشیر مس پانچ تر روپیہ تو دو تر پونس چوتجی روپیہ تو کنتجی پونس یہ فکر تاران کہ رتس کس تربیت آئی اس کر اس گھس دپن بسم اللہ کشمش ڈائی کلو آمت رٹ سا اعلیٰ قسم کشمش کھزر ڈائی کلو آمت رٹ سا ساس روپی کلو کھزر تمہیں ڈائی کلو کروا دا
اگر اس وچھو جان ویرائٹی ان اندر تلواتی ترین ساسن پر امیس انسان سن جساد کے فطر مگر یہ لگیا بلایت امیس مفتی اس امیس دوب اٹھوو روپی تو ساتوو پونس چیم دی ام بچو صرف یہای کرا موٹ وٹنج کوشش یلکی ذر رمضان اس اندر کیا اس انفاق فی سبیل اللہ یہ اس امیس تربیتی وان کرا مگر از گیس پتا سن انفاق شنی گسا فرسٹ رمضان شروع تو لاسٹ رمضان ختم بسا اوقات یہ چنشن رمضان بعد سو سائل یوس پور رمضان اس مزہی چنش تیوت سائل آئیس نامت اگر تم دو تی دبوت میں مقلو زکاة تی دیت میں شو صدقات تی ماہی سیام اس مزہ با زیادہ ثواب مقصوری مقلوان ایشی جہالت ایشو اقلم تی غافل شرعن تی جاہل رب العالمین دین ایسی غفلت و تی جہالت و نشنا جا ام بدل اس مجھو ون انفاق فی سبیل اللہ انفاق یو چن ربی خرچاون یو چن مسل اتھا نرچ بیاق لفظ یوان سو المواسات ہم در دیت گم گسری واریا لوگ چھ تمن چھ جانی میانی کھو زیادہ روپی بلکہ اکثر لوگ ہے تمن چھ ضرورت کہ اس بے ہماو تمن سے دون منٹن تمن چھ ضرورت اس دماغ تمن روت مشور بسا اوقات چھ تمن ضرورت کہ تم لسراو ہن دلوک بور اس بوزا ہاو چھو کنسا چھ ضرورت تمن تھاف کرنے چھ اتھس کنسا چھ ضرورت تمن کلس پیخ اتھ تھاو اس لئے مواسات اس کو رسول اکرم صلی اللہ علیہ وسلم بیان ادخال سرور علی اخیک المسلم یل سے پنس مسلمان بھائی سلیس بچس پیٹ مسکراہت اینک یہ چھے چون افضل العمل اس سے من سوال کرنا ہے اس لئے اس عمل و اندر ساری خود روز عمل یا رسول اللہ صلی اللہ علیہ وسلم فرموک ان تدخل سرور علی اخیک المسلم یہ ہم دردی تی گم گو ساری یہ چھنے یوتیوت کیا اس دبو افتار اس مکیوی خزر تی فلن چی تریشی یوت یہ گیسے ہمیشہ خطر یہ جذب پود گسن یہ ہے رمضانی تربیت ون یلی مشکلات مز لوکن ہنز کات وس کت پٹ گیس اک انسان ام سز زکات واتی آسٹریلیا پیٹھ امریکہ یا امریکہ پیٹھ آسٹریلیا مگر مل سی اس کمرس مزا ثانی تمس پرسیا حال ماج سی اس کتھی کران تاکہ امس ترہا تم سن حالات فکر توائی چھو رمضان یم ٹاپک چھ اس کام پہن ڈسکس کرن ضرورت ہو سمجھ رمضان و بر الوالدین تکیز اس گیس پتا سو یت ریتس مز کود چھ اس پانن کن کرن بعض لوگ چھنے کی ہند ہوا باقی مگر فرموس رسول اکرم صلی اللہ علیہ وسلم سلاستن لا ینظر اللہ علیہم یوم القیام ولا یزکی ولہم عذاب علیم ولا یقبل اللہ لہم صرفا ولا عدلا تم ترے بد نصیر یمن کن قیامت اندر اللہ تعالیٰ نہ نظر کر نہ چل گنہ نش نہ آسی تہند خطر فرض تو نفل قبول بے آس تہند خطر دردناک عذاب آخ گڈنک نفر کرو بیان الاق لوالدی پنس مالس ماج ہن نا فرما کیا حسر تمس انسان سن رمضان یم دوب یہ ام سی ہیچنو نیوان تکلیف لوکن ہند ات کیا چھ مالس ماج ہن تکلیف کیا چھ تمہ تکلیف چھ ادراک و احساس گسان گو اگر اس مالس ماج ہن فرمان برداری ہن جذبہ ہت رمضان اندر درائی تت فرمان برداری کیا ثواب تو فوائد چھ ہیچو ترک البر الوالدین کم وت چھ کم ویز کم طریق میتھڈز چھ کت پٹ کرون اس مول موج رس کم حرکت کرن سے چھ مول موج ناراض گسان یم چیز چھ زاننی ضرورت تاکہ اس بنو عملی طور مالن ماجن ہن زیادہ فرمان بردار فلحال کرو اس دعا رب ارحمہما کما ربیانی رب سان مالن ماجن تی کرما گو پھر یم زند چھو رب تی ہن گناہ تی کرما اس لیے رمضانی تربیت سندر چھو اخ تربیت بر الوالدین اس سکن چھو صلت الرحم رشتی چھ بیاری بھی بے سوائی کات مشرق و مغرب واتی امسن صدقات و زکات شمال و جنوب واتن ام سن خیرات مگر بوئس آس نسونی سو آس العطش العطش کر بین آس خبر گیری کران سو آس مصیبت مشکلات اندر مبتلا بی آس یہ حجت بازی کر امس پزا میں حصہ منگون اس حصہ تمس اللہ تعالیٰ ہن دیت چون مول تہ دیت نا تمس حصہ چون مول تہ اگر چون چونی طرف کر ہا ام پہ دپ نچو چھم زیادہ ٹوٹ امس دم مگر سو احکم الحاکمین تمہیں سو حصہ دم فرمو نت کتاب مز سہ حصہ تم بین روٹ بھائیس نش مخلے یہ پتہ یہ پان ون رشتہ داری مخلے مل سن ذمہ داری کور ہندس بارس مز
مۄکلے بٲے سٕنٛز ذِمہٕ دٲری بیٚنہِ ہِنٛدِس بارَس، یہِ چھُنہٕ شَرع. اَتھ منٛز چھُنہٕ یہِ مَسلہٕ کہِ تٔمِس کوٚر خانٛدَر، وۄنۍ کیٛاہ مےٚ پریشٲنی. صِلہ رحمی یعنی رِشتٕچ پیروی چھِ ہمیشہٕ اِنسانَس سُنت تہٕ نفل نہٕ کینٛہہ بٔلکہِ فرض. تَتھ کیٛاہ چھَس مٔزیٖد اہمیت تہٕ ثمرات؟ کِتھ پٲٹھۍ حقوٗق القرابہ چھِ کیٛاہ، رِشتہٕ دٲری ہِنٛدۍ حق چھِ کیٛاہ، سَمجِن زٲنِن کٔرِن تربیت حٲصِل. ییٚلہِ یی حٲصِل گژھٮ۪س یِہوٚے گٔے رمضانی تربیت. اَمہِ پَتہٕ چھُس اَتھ اَندَر بیٛاکھ ذِمہٕ دٲری عٲید گژھان، سُہ گوٚو دُعا. یَتھ رمضانَس آو وَننَے شہرُ دُعا، مگر تَمِکۍ چھِ زٕ مَسلہٕ. اَکھ یہِ کہِ یَتھ اَندَر چھُ دُعا زیادٕ اَفضل تہٕ تَمیُکُے فٲیدٕ چھُ کہِ اَتھ چھِ پَتہٕ زیادٕ اِجابت. مگر یُس حدیٖث مُبارک چھُ، اَتھ دُعا ہُوَل عِبادا، دُعا چھو عِبادت، سُہ چھِ بَہَن رٮ۪تَن، أکسٕے رٮ۪تَس نہٕ. اِجابت تہِ چھَنہٕ مخصوٗص رمضانسٕے خٲطرٕ، سۄ چھِ پرٛٮ۪تھ ساتہٕ. رۄبہٕ سُنٛد یہِ فرماوُن، اِنَّ الَّذِینَ یَسْتَکْبِرُونَ عَن عِبادَتی، یِمو میٛانہِ منٛگنہٕ کہِ عِبادت نِش تکبُر کوٚر، سَیَدْخُلُونَ جَہَنَّمَ دَاخِرِیٖن، تِم گژھن ذٔلیٖل گٔژھِتھ وٲرِدِ جَہَنَّم. سُہ چھُنہٕ صِرف رمضانسٕے یوت منٛز یُس دُعا ترٛاوِ، ییٚمۍ زانٛہہ تہِ دعا تَرَک کوٚر، نظر انداز کوٚر، ترٛووُن، سُہ چھُ لایقہِ جَہَنَّم، رۄب العالمیٖن دِیِن اَسہِ تَمہِ نِش نجات. رمضانی تربیتَن اَندَر چھُ بیٛاکھ تربیت، سُہ گوٚو قیام اللیل. مےٚ چھُ پَتھ کُن تہِ بار بار عرض کوٚرمُت، اگر بہٕ اَکوے حدیٖث شریٖف کَرٕ بیان، سُے چھُ سٮ۪ٹھاہ. عایشہ رضی اللہ تعالیٰ ہٕنٛز أسۍ رِوایت پیش کَران کہِ ما کانہ یزید فی رمضان ولا فی غیرہ علی احدی عشر رکعہ، کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ رمضان تہٕ غیر رمضانَس منٛز رٲژ منٛز کٔژو رکعتو زیادٕ پَران، کٔژو حظ؟ کَہو. علامہ ابن القیم رحمتہ اللہ علیہ چھُ لیوٗکھمُت علام الموقعینَس اَندَر اَکھ مضموٗن اَکھ، تَتھ منٛز چھِ تِم لیکھان علماء حنفیَن ہٕنٛدۍ عجایب. تِمن عجایبن منٛز چھِ تِم لیکھان کہِ علماء حنفیَن ہسا چھُ اکھ عجیٖب حالہٕ، تِم ہسا چھِ بعض احادیٖث رَٹان، مگر تَمی حدیٖثہٕ اَندرٕ چھُ بیٛاکھ حُکُم آسان ثٲبِت گژھان، سُہ ترٛاوان. اگر تُہۍ کانٛہہ حدیٖث ضعیٖف مٲنِو، یہِ توٚر فِکرِ تُہۍ چھُو ضعیٖف، پَتہٕ اگر تُہۍ کُنہِ حدیٖثَس صحیح مٲنِو، یہِ توٚر فِکرِ کہِ تُہۍ چھُو صحیح مانان. اچھا، یہِ تہِ چھُ واضح گژھان کہِ کُنہِ حدیٖثَس منٛز آسہِ کانٛہہ حِصہٕ صحیح، کانٛہہ آسہِ ضعیٖف، یہِ تہِ توٚر فِکرِ. مگر المیہ چھُ یہِ کہِ تُہۍ چھُو کُنہِ حدیٖثَس وَنان سٲرسٕے یہِ ہسا چھُ صحیح، اَمہِ پَتہٕ چھُو پَتہٕ اَمہِ کِس نٮ۪صفَس حِصَس مُکمل کَران مُخالفت، مُکمل کَران تَرَک. تَتھ منٛز چھِ تِم واریاہ مِثالہٕ دِوان علامہ ابن القیم رحمتہ اللہ. مےٚ باسان اِنسانَس پَزِ سُہ پَرُن، مگر ییٚتِنَس پیوٚو مےٚ یاد، أسۍ گژھو نہٕ وۄنۍ بیٚیِس بٲیِس کُن، پَتہٕ بیٚہمو تٔمسٕے زیادٕ نۄقتہٕ چیٖنی کَران. یِہوٚے حال چھُ یَتھ عایشہ رضی اللہ تعالیٰ عنہا ہِنٛدِس رِوایتَس منٛز سون حدیٖث مُبارک چھُ، ما کانہ یزید فی رمضان ولا فی غیرہ علی احدی عشر رکعہ، کہِ رسول صلی اللہ علیہ وسلم ٲسۍ نہٕ رمضانَس منٛز نہ رمضان علاوٕ پَران کٔژ رکعتو علاوٕ، کَہو، یعنی کَہہ ٲسۍ پَران، کَر رمضانَس منٛز تہِ تہٕ غیر رمضان. رمضانَس خٲطرٕ روٚٹ اَسہِ مضبوٗط پٲٹھۍ، غیر رمضانَس منٛز چھِنہٕ أسۍ پَنٕنہِ زِندگی منٛز اَتھ دِوان جایہِ. اَسہِ تہِ گٔے اَتِنَس سوے وَنان یَتھ پٮ۪ٹھ علامہ ابن القیم رحمتہ اللہ علیہ علماء حنفیَن پٮ۪ٹھ تعجُب کَریو پَنٕنہِ کِتابہِ منٛز علامہ الموقعین. اِسلیے ضروٗرت چھےٚ کہِ اَکھ اِنسان، تٔمِس پیٚیہِ مےٚ ییٚتِنَس مِثال اَکھ یاد، أکِس رِوایتَس اَندَر چھُ آمُت کہِ رسول صلی اللہ علیہ وسلم ٲسۍ جلسہٕ اِستِراحت کَران. مےٚ پیٚیہِ یاد مِثال، تَمہِ سۭتۍ گژھِ واضح. جلسہٕ اِستِراحت ٲسۍ کَران، یعنی اَکھ رکعت مُکمل کٔرِتھ ٲسۍ تِم ٹھٔہران، اَدٕ وۄتھان دوٚیمہِ رکعت کُن. علماء حنفیَو دوٚپ یُس یہِ جلسہٕ اِستِراحت چھُ، یہِ ہسا ٲسۍ حیات طیبہ کٮ۪ن ٲخری عیامَن منٛز مجبوٗرَن کَران محمد الرسول اللہ صلی اللہ علیہ وسلم، تِکیٛازِ وۄنۍ ییٚلہِ اِنسان بُزرگی کُن چھُ پَکان، پَتہٕ چھُ تٔمِس پٮ۪وان وارٕ وارٕ احتِیاطہٕ سان وۄتھُن. مگر أتھۍ رٮ۪وایتَس یِہوٚے راوی چھُ رسول صلی اللہ علیہ وسلم ہُنٛد بیان کَران رفُل یدین، تَتھ دوٚپُکھ یہِ چھُ منسوٗخ. یہِ چھُ اَکھ تعجُبٕچ تِمو مِثال دِژمٕژ. پرموکھ ہُتھ چھِ وَنان کہِ اَسہِ اوس ٲخری عمل، یہِ چھُنہٕ ضروٗری، ییٚلہِ أسۍ ٹھیٖک پٲٹھۍ آسو جلدی ہٮ۪کان وٲتِتھ، اَسہِ کیٛاہ مجبوٗری چھِ بِہُن، یہِ ہسا اوس تِہُنٛد مجبوٗرٕ. مگر رفُل یدین یُس أتھۍ منٛز اوس، تَتھ دوٚپُکھ یہِ گوٚو پَتہٕ منسوٗخ، کَر پَتہٕ ہُتھ کَتہِ، ییٚلہِ نہٕ ہُتھ ناسِک آو یَتھ کَپٲرۍ آیو. مگر سوال چھُ پٲدٕ سَپدان قیام اللیل کِس بارَس منٛز کوٚر عایشہ رضی اللہ تعالیٰ عنہا ہِنٛدِس حدیٖثَس سۭتۍ اَسہِ یِہوٚے سلوٗک،
بہ چھس نہ عرض کران کہ انسان گوس نہ اخ دوہ تہ گوس نہ امس وریس اندر اخ رات تہ پین کہو رکھو زو ور مگر کم از کم اگر زئی علماء چھ دبا اقل ما یطلق علیہ القیام رکعتان آج نہیں یہ تا لڑائی اٹھ چکن وہ ام پت ویت وی لوک انجینئرن پہ اٹھ چکن وہ مز ویت لوک انجینئرن انجینئر مطلب چھو دبک اخ شخصا بوز موتر ونا کہ یم ہسا چھ دوہس مز فرض رکھو سدا پتہ رلوی توس وطر تر کیوز رلوز گوڑ دن واجب حالانکہ جمہور امتس نش سنت موقدہ دن واجب مون ون واجب پہ دن رلوی تو واجب کت ست فرضس نش جمہور امتن نشن فرض تو واجب کن مولویس نش فرض تو واجب کن مگر امہ وز پی تھوڑا چھنا مقصد مسلہ چھنا مسلہ حل کر خاطر دن واجب رلو کت ست فرضس ون یل سدا تو تر قس گئی وہ دن وہن رکھن سانہ نماز مش تس کمال ات گھے ڈاک آس وہن رکھن اہس وہ ڈاک پی تم وہ راتس پاران مگر وہ پھرسا بہ انجینئرس بہ دس میری نماز کمزور مے ون تو میانی رکھ کس ڈاک لگان پیو نا یہ انجینئرن پہ یہ مسلہ بس بزن ون یت عمارت گوس بیاکھ پلر آس یہ مانی نا مگر اگر یتنس کان انجینئر چھ سو ونہ یہ قابل قبول تکیاز لکل فن رجال پریت کن فنس پنن سپیشلسٹ شاہ سوار اس لیے یل ون ڈکن ہن کت و یہ پی نا انجینئرن ون یہ کور اس دین اسلام حال رب دین اس سارے رت کر توفیق بہ عرض کران کم از کم اس قیام سہ رکھ اوسط گیو سو اس عادت اس رسول صلی اللہ علیہ وسلم اٹھ رکھ اگر زیادہ انسان کرا جائز اس صلاۃ اللیل مسنا مسنا رب العالمین دین اس یہ سنت مزاج بنا پت پہ عمل کر توفی رمضانی تربیت اندر بیاہ تربیت الصبر و ضبط النفس حدیث مبارک انصاب بہو اوشات مہو احد فل یقل انی صائم یل امس بر ون کا ہوشیار ہوشیار تہند خاطر یہ تہ پلر دشمن یہ دشمن تو رب کرن رحم یہ بزے اس تہ دشمن بنا ات سب اس لیے بہت عرض کران کہ رسول اکرم صلی اللہ علیہ وسلم فرما اگر امس بر کا ون روزہ دارس یہ کیا ون اور بچوس روزہ دار امہ پتہ وچ اخ انسان اگر تمس تم موقف بروٹ کن یتنس بد قلمی ہکہ گھت سہ سل ہے نا مے پز یہ کر مگر رسول اکرم صلی اللہ علیہ وسلم فرما کہ اربع من کن فیہ کان منافقا خالصا ومن کانت فیہ خصلۃ منہن کانت فیہ خصلۃ من النفاق یمس اکس انسان ژور خصلت آسن سہ چھلت یعنی پورا 100% منافق اگر اخس یہ منافقان خصلت ام مزے اکوئی کت کر ونکس اذا خاصم فجر اگر امس کنسی شخص ست اختلاف گسان مسلہ پی یہ فوراً بد رد ونس پہ واتا لیک چارنس پہ گالی گلوج کرنس پہ واتا آج اگر ثی ون جواب بچس روزہ دار پگہ گھک ث ون بچس مسلمان مومن بچس نا منافق کہ بہ کر بد قلمی تم سات گھ چون یہ جواب آسن اگر یہ تربیت گئی یہ اکس انسانس رمضانی تربیت اندر پیش رفت امپرومنٹ ام پتہ وچھو تر اہم چیز یہ فارسی کہاوت کم گفتن کم خوردن کم خفتن یعنی اکس انسان سن کم کلام کرن کم کھون تو کم آرام کرن یم چھ حکمت اندر کلام وننے یوان مگر یم سات اس روزن پہ نظر کرن گڈنس چھ کم گفتن اسم یہ واز آسان پران بازی چھ انسان ات مز تہ سوچان کہ شاید ما چھ ات مز تہ گسان غلط اگر کمی پرنی ہا سوئی اوس بہتر ون یل اخ عام انسان کان کا تہ وچھو اللہ تعالیٰ کرن رحم اگر کنسی عادت آسی تم سی زی پہ چھ بوت یوان غیر شعوری طور شعوری طور آس نہ مسلمان گیون وو غیر شعوری طور ون یل روزن مز آس اگر امس بی آو یہ عادتن فوراً بھائی بس روزدار مے گھا یس ون گھن کہ میان زبان پہ گھس بہت جاری گو یہ گڈنیت یہ عام جائز کلام تہ دپان کم توے وچھو تہ واریاہ لوک تم بہان دور دور لوکن نش کہ ہے آز گھس زیادہ کت پن کر بلکہ اعتکاف کن فوائدن مز تہ علماء اخ فائدہ گزراواں یہ کہ سہ ہسا چھ لوکن نش دور روزت کلام کم کرن اخ تربیت بہتر
گو کلام گوس کام تہ آسن بی گوس کلام کنٹرولس مز آسن یہ رمضان المبارک تربیت یہ تربیت ات ایکسپینشن خاطر کیا ات خاطر ضرورت زبان ہن خطورت سمجھن خطر کیا چس آفات اللسان کیا گئی کمو وتو زبان اسی شر بنا اس کت پر کرو پنہ زبان حفاظت تم وقت تلاش کرن یو زن امس انسان سے زبان ام سند خاطر حجت بنی نہ کہ یہ زبان بنی امس خلاف دربار الہیس مز حجت ام پتہ گو ام سات کھین چین کات کرو کھین چین روز داری دو حکمت ون اخ حکمت کھون چون کم کرن بی ات سو مینجمنٹ امی ڈائٹ مینجمنٹ اس زمانہ مز بوڑ مسئلہ درپیش بڑ کم کرو حدیث مبارک بحسب ابن آدم لقیمات یقمن صلبا انسانس خاطر سٹھا کی لکمات تم سن کمر درست تھا مگر سون طریقہ تہ ات خلاف سنت حساب سے کہ انسان گوس پن کھین چین کی صلاحیت تریم حصہ کھینس خاطر استعمال کر مگر سون حالات کیا تہ ساری زانا اس لیے روزہ داری اچھا بعض لوگ تم روزن اندر ساروی کھت زیادہ کھانا خطر یہ روزہ داری ہند مقصد پور گا سحرس آو ون حنم الى الغداء المبارك بیان رسول اکرم صلی اللہ علیہ وسلم بابرکت لنچ یت ونو حالانکہ سہ نصب روز کھین مگر غدا ونان دوپہر کس کھین چنس بابرکت کھینس کنت برکت اخ پہلو اس اگر ثہ کم تک اللہ تعالیٰ دی ثے ہمت تو تمہ سم تم فوائد حاصل گسان ایمانی تہ جسمانی تہ وغیرہ ون یل تیوت کھو یوتا یہ دہل خالی مز دون دہن کھان امس کیا گھس تیل تربیت حاصل دوم کت ڈائٹ مینجمنٹ تھی وچا آج ٹائم کتیا پابند آسا یتیا ٹور بجے یتیا منٹ گئی بس ون چھ کھون شامنس توتام یہ نکھن یوتام مغرب گھس یہ ڈائٹ مینجمنٹ پور میڈیکل سائنسس آج چیلنج تم کران سٹھا کوش ہے علاج ترا یہ علاج تیوت زیادہ کھانا اہمیت تاوان یت پہ یوتا حساس مے گو پھول مشت مے گو کیتھام مشت تھی وچو عام طور زن ماہرین میڈیکل سائنس تم زی چیز ون لائف سٹائل کرو چینج ڈائٹ مینجمنٹ کرو دپان تمام دادن گھ چھٹی مگر اس لائف سٹائل بدلاوان حرکت پانس دیوان نہ ڈائٹ مینجمنٹ کران یعنی کھین چین شیڈول مطلب تشکیل دیوان یت پہ شوبیا ہپر صرف تم پل چندس مز ہاں ہپر تہ دوا یپر تہ دوا یس زن جہالت اس نس فائدہ دیوان بلکہ نقصانات آنا اس لیے یہ اس ہچنان رمضان ڈائٹ مینجمنٹ بی کنٹرول کرن ات پنس نفسس پہ اب زن تریم فائدہ ات اندر اس سہ گو کم خفتن نندر کم وہ گو اس گئی تیزا کم تہ بزے یت باسان تہ یہ بنے مضر اس ما گھو تفریح تک شکار تی تہ گھس نا گھن تہوا لوگ تم دپو تھی تم ونو تھی مے حس کور مثلاً ترین گھنٹن دون گھنٹن رات آرام تہ زن آس ون تم سا مطلب انگیجمنٹ تھی کرو تیل آرام رس ون چھ نہ یہ ضروری اس لیے ات مز گھس انسان کم تیوت وات یوت مضر گھس مگر زیادہ تہ گھس نسن اٹھ گھنٹہ اس ثوہن گھنٹن من شونگان سہ پن شیٹن ورین ہز زندگی مز پور وہن ورین شونگان دہس تو رات اس لیے یہ گھس نہ انسان سن حدیث مبارک اصل اس وصل اس کثیر اخ تہ یہ گو وار گو یہ زندگی ہند وار حصہ تیل نندرن اندر گزارن اس لیے تھی وچو آج سے نندر کم تہ کران بیس کنٹرول ات پہ کران کنٹرول گو وت حس نماز حس وچ فور وت حس سحر حس کھون فور پگہ کت پہ آس یہ دپان آج نفل خاطر یہ گسان لا یہ فولیو وت پگہ گھس یہ فرض وز دپن مے نندر پگہ گھس یہ اہم کامین وز ون مے نندر نندر پیٹ حابی ان خاطر یہ رمضانی تربیت ام پتہ ام سات وچان مزید تربیتن مز اخ ز نقطہ بس ان شاء اللہ تمن مز اخ نقطہ سہ گو تنظیم الوقت وقت مینجمنٹ ٹائم مینجمنٹ ات ون سہ تھی وچان آج اوتر مے اخ شخص ون دون مے حس کور دہ منٹ افطار برو مے دس بس تہ پہ تیل شرہن گھنٹن بدل نو دہ در یعنی شرہ گھنٹہ گئی ختم دہ منٹو سہ اتی انسانس تران فکر کہ وقت اہمیت کیا مگر اس کت نسن کھڑا تھی وچو نا ویسٹ کت کر ہے تمو لب ترقی پہ تعبیر کران تمو لب شاید کفری یا زندگی گزارن سی ترقی ہاشا بک اللہ کفرس نحوست سو نحوست تم توتہ نئی مگر یہ کی سا تم برو پک تم مز راز یمن مز اخ راز ٹائم مینجمنٹ
تمے گئی تم افراد ییلہ تمن کانہہ مہمان یوان چھ تم چھ تمس دپان اسہ ون فلانی اسائنمنٹ تھی وچو تھی نیرو مہمانس یا بازی دپنس اچھا مگر تھی بہن بدراسو مے فلانی کم اگر سانی اندر تہ گھس سہ نیر پور پتہ دنیا کس اخبار ہے فلانی نفرن مون پچھس پزہ شوبیا تک وجہ یہ اس نش وقت کھانا قدر تھی وچو توے سون وقت کت پہ تھی گھو نبر نیرو سری نگر نبر یہ تھی وچو تھی وان پینجن پہ پارکن اندر من دریاو بچن پہ بونن تل فکر ترا انسان کہ کیا پز پہ سا اس یوتا وقت ہریمان کہ اس کرو یوتا وقت ضائع ثم لتسألن یومئذ عن النعیم اکس اکس لحظس متعلق یہ اس تک نعمت ات متعلق سوال کر اس روز اس نوان ٹائم مینجمنٹ تہ اس گھس مگر زندگی من یون شڈول ٹائم ٹیبل یہ دنیا اندر انشاء اللہ یہ اخ بوڑ بار راز فردن ہند تو بی قوم ہز ترقی ہند ام پہ زن بی نقات تم اندر اخ سہ گو توحید و صفوف الامہ یعنی امت کن صفن ہن وحدانیت سہ تر اس پہ فکر ساری مسلمان سمجھان زانان کہ رمضان سید الشہور یعنی تمام رتن ہن سردار زانان چھ کن نہ ساری مسلمان زانان کہ رمضان مبارک اخ اہم عبادت روز تھاونی چھ صحیح ساری مسلمان زانان کہ روز تھاونی چھ اخ دینک فرض ساری مسلمان زانان روز چھ دین اسلامک رکن ساری مسلمان مانان روز چھ دوہس اندر نہ کہ راتس اندر آسان ساری مسلمان مانان چھ طلوع فجر پہ غروب آفتابس تام یل ون یہ صورت حال چھ تیل گھس یتھے پٹھ کوشش سن آسن کہ اس گھو اسلام کن آفاقی تعلیمات پہ جمع سون گھس یہ کوشش آسن کہ بہ گھس الگ گھن بہ گھس منفرد ماننا یون بہ گھس یونیک بن یہ گھس نا سون اس گھس امت وحدت تو حدیث مبارک ساروی کھت بہترین کان کا احدہم رسول اکرم صلی اللہ علیہ وسلم متعلق یل تم نش کان شخص اس ام پہ اس ٹھانڈان رسول رحمت صلی اللہ علیہ وسلم روایت دپان تم تس لوکن من اخ فرد سی حیثیت بہان اس لیے یتھے پہ گو سون تسن کہ امت امتس من زم گسن امت تصور دین تہ گھس پتہ آن انسانس گھت اشکار دپ نظ تیل کیا گو یہ اہل حدیث تیل کیا گئی اہل حدیث مسجد بنیادی زن یہ دعوت اس اہل حدیث سنس اگر تھی گڈ لفظ سی وچو حدیث تو اہل حدیث یہ فورن کہ راین پہ ما پکو حدیثس پہ پکو یہ گو اہل حدیث اس حدیث مشن ہاتھ پہ رائے سب گھو تقسیم تو در بدر حدیث سی لگاو صحیح وتہ پہ گھو جمع توے اس اہل حدیث جمع گھن وقت کیا ات سک کس کر اختلاف بس بہ وت یہ بہ دپ بہ فکو شافی حض پرن بہ کان وت دپ بہ نظ مان بہ دپ بہ وت فکو الحملی کان دپ بہ نظ مان بہ دپ کان ون بہ پرن فلن فلن سن فکر ہے بہ نظ مانن سہ یل بہ دپس حدیث رسول اللہ صلی اللہ علیہ وسلم کس دپ بہ مان مگر المیہ چھ کہ اہل حدیثس تہ توگ نی تم آئی سمجھن یا پیش کرن یوت یہ بحال روز ہے کہ یہ امتس صحیح ٹریکس پہ آن بی آخ بنانے کوشش غورن تہند خاطر تہذ فریض بوڑ بار یہ کہ اس تم نبھان جنت بڑ وت زنت کہ حدیثس نشن لوک رکاون تو اہل حدیثس شر قرار دین تر تہندس نش ملال مگر یوتام زن سون تعلق ہے الحمد للہ یہ نسا لوک رائے سی تقسیم گسان تتنس یسان حدیث سی لوکن جمع کرن یس واقعی اکوئے وقت کہ اس گھو جمع قرآن کریمس پہ الحمد للہ گڈے ساری جمع ام پہ سانی انتشار وجہ کہ اس چل حدیثس نش یل اس پز پہ حدیثس کنت یمو ان شاء اللہ اس لگو صحیح وت پہ بی گھو اس جمع ان شاء اللہ آخری کت یس رمضان مبارک تربیت من تیر اس یسان کر سہ گو اکس انسان سن فرتیلا تو چاقو چوبند بن روزن اندر تہ سو آغازس من بوزمت روز دار دپا فر سن سائم روز دار گور ہے کس گور گو روز دار یہ سا چھان ریگستانس مز گرمس اندر تھاون کھین چین کم کرن ام پتہ یوان یہ دورن کیا حس تاکہ امس گھس مشکلات برداشت کرنک مد پود نمبر اخ نمبر ز پگہ مہمات ان من بڑ بڑ مشن من بکار گھس آسن ہلکہ
یہ گژھہ آسن فردیل یہ گژھہ آسن چاقو چوبا سن پور گژھہ نہ یہ گوبن یہ گژھہ نہ سست بن یل یہ فردیلا پن یہ امس انسانس اندر چاقو چوبن یہ رب سن دینس خاطر تیار و تیار اس کمر بستہ اس ہمیشہ اس میسر یہ ہے گو رمضانی تربیت حاصل گژھہ اگر یہ نکات اس حاصل گژھن میں چھ امید کہ واقعی بنو اسلامک نمائندہ امچ عظمت جی کانفرنس واقعی یہ سان زندگی اندر سہ بہار اس متوقع رمضانی تربیت ست فی الحال سون سمجھن تاقص سون کرنک اعتبار تس نابکار ون اکی وات سہ گو رب سند رحم دعا کروس ربس سنس حالس پہ کر رحم رب یت امتس پہ بن مہربان رمضانس اندر یہ چین خصوصی خیر اس کر تم امیدوار رب سارے کر مغفرت تمام مسلمان کر مغفرت رب منگان چی سان والدین تہ کر مغفرت حاضر و غائب تمام مسلمان بیمار دی شفا عالم اسلام علم تھا بلند سان گردن کر آزاد از ناری جہنم دنیا اندر کر سان گردن آزاد از ظلم بربریت اس تھا تمام قسم کے شر نش محفوظ هذا وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحبه أجمعين.